فیصل صٲب، آز کیٛاہ چھُو تۄہہِ سانٮ۪ن فالوورزن خٲطرٕ نوٚو آیٹما اوٚنمُت؟ بیٚیہِ ؤنۍ تو مےٚ بٕلاورن ہُنٛد ریسپانڈ کیُتھ اوس روٗدمُت؟ السلام علیکم، تۄہہِ چھُو خٲر مقدم میٲنِس پیجس پٮ۪ٹھ بیٚیہِ اَکہِ لَٹہِ۔ بخشی سٹورن چھُ آز اوٚنمُت زبردست آیٹم۔ گۄڈٕ وَنہٕ بہٕ، یُس اَسہِ راتھ اوترٕ ویٖڈیو اوس ترٛوومُت بٕلاورن رِلیٹڈ، بِلکُل۔ بیٚیہِ اوس اَسہِ ملٹی کیٹل تہِ۔ بِلکُل۔ تِمن روٗد واریاہ اَصٕل ریسپانس۔ بہٕ چھُس شُکُر گُزار یِمو تہِ سُہ ویٖڈیو شیئر کوٚر، یِمو تہِ بایو سُہ شیئر کوٚر۔ ٹھیٖک۔ تَمہِ سۭتۍ روٗد اَسہِ واریاہ اَصٕل ریسپانس۔ گوٚو ماشاء اللہ، ریسپانڈ روٗد اَصٕل۔ بہٕ چھُس دَپان، خدا کی قسم، اگر اکھ پیٖس بٕلاورس بچو اَسہِ، اَسہِ بچو نہٕ اکھ پیٖس بٕلاور۔ ملٹی کیٹل ہٕنٛز چھَنہٕ کَتھٕے، سُہ مۄکلے ملٹی کیٹل تَمے دۄہ۔ ٹھیٖک۔ بٕلاور چھِ راتھ ژیٖرۍ سپدیمٕتۍ۔ تَمہِ خٲطرٕ چھِ اَسہِ واریاہ فون کران بٕلاورن رِلیٹڈ۔ ٹھیٖک۔ تہٕ اَسہِ چھِ شِپمٮ۪نٛٹ سوٗزمٕژ۔ ٹھیٖک۔ تہٕ سُہ واتہِ اِنشاء اللہ پگاہ ژیر تام گژھن اَسہِ بٕلاور بیٚیہِ رِسٹاک۔ یہِ چھِ اَسہِ اُمید۔ گوٚو سٹاک آسہِ۔ سٹاک چھُ ووتمُت، أسۍ ٲسۍ ٹریکِنگ، تۄہہِ ہٮ۪کو بہٕ وٕنہِ سکریٖن شاٹ تھٲیِتھ۔ اَسہِ چھُ سٹاک ووتمُت جوٚم راتھ۔ ٹھیٖک۔ تہٕ وۄنۍ اِنشاء اللہ آز آو نہٕ تَمیُک اَپڈیٹ کینٛہہ تہٕ پگاہ تام واتہِ اِنشاء اللہ، چھِ وۄمید چھِ یی، گوٚو ٹھیٖک۔ پگاہ ژیر تام واتہِ بٕلاور۔ آز ؤنۍ تو مےٚ، آز کیٛاہ چھُ زٕ چھِ آز مےٚ اَتھَس منٛز، یِم زٕ چھِ مےٚ اَمہِ موٗجوٗب تھٲومٕتۍ، اَتھ منٛز بَنَن خٲلی زٕ کلر اَسہِ، اَکھ چھُ ریڈ کلر، بیٛاکھ چھُ بِلوٗ کلر۔ وۄنۍ ؤنِو تُہۍ، یہِ چھِ کیٛاہ بَلایا؟ یہِ چھِ بَلایی بَلاے۔ وٕچھتو جناب عالی، یہِ کیٛاہ چھِ؟ یہِ کَرٕ بہٕ گۄڈٕ تۄہہِ برٛونٛہہ کَنہِ اوپُن۔ یَتھ چھِ وَنان اِنسٹنٹ گیٖزر۔ یہِ لَگہِ اَسہِ تِمَن بایَن، یِم شاپ کیٖپر چھِ، یا تِمَن یِم بِچارٕ وٕنکیٚس گیٖزر چھِ ہٮ۪کان ایفٲرڈ کٔرِتھ کِہیٖنۍ۔ یورٕ چھِ آز چھُو تۄہہِ پَیی، آز کۭژاہ تۭر چھِ، آب چھُ آسان پوٗرٕ لوٚگمُت، تِلہٕ کتُر چھُ آسان آبَس۔ بِلکُل۔ ییٚتہِ چھِنہٕ آز مسجدن منٛز وضوٗ خٲطرٕ آب تہِ آسان جناب عالی کِہیٖنۍ۔ یہِ چھُ اکھ پورٹیبل گیٖزر، یہِ چھُ مےٚ اوٚنمُت تۄہہِ خٲطرٕ۔ ییٚمیُک سٹاک چھُ واریاہ زیادٕ، سٹاک آسان یِم 100 پیٖس ایبو آسہِ، مگر کلر مِلان زٕے، اکھ چھِ یہِ بِلوٗ، بیٚیہِ آسہِ جناب عالی یہِ ریڈ کلر۔ ٹھیٖک۔ تہٕ وۄنۍ وَنو تۄہہِ بہٕ ییٚمیُک فنکشن کیٛاہ چھُ تہٕ یہِ کَتھ چھِ لگان۔ گۄڈٕ کَرو أسۍ یہِ اَنباکٕس جناب۔ ماشاء اللہ۔ ہاو حظ ژٕ کیمرا مین، یَتھ منٛز کیٛاہ چھُ؟ وٕچھ حظ، گۄڈٕنیتھ درٛاے اَسہِ یہِ پایِپ۔ او، یِمو چھُ نوزل تہِ، یَتھ چھُ نوزل تہِ سۭتۍ۔ یہِ چھُ لگاوُن نلکس منٛز چھُ یہِ لگاوُن ڈایریکٹ۔ تہٕ پتہٕ چھِ اصلی یوٗنِٹ چھِ اَسہِ یہِ کیٛاہ جناب۔ وٕچھ حظ۔ ماشاء اللہ۔ یہِ کوٗتاہ پورٹیبل چھُ، یہِ کوٗتاہ ایٖزی۔ یہِ ہیٚکہِ اِنسان کِچنَس منٛز تہِ لٲگِتھ۔ ایٖزی ٹُو کیری تہِ گژھِ کسٹمرن خٲطرٕ۔ آز چھِ سمارٹ میٖٹرُک دور، چھا؟ آز چھِ 4000، 4500 یِوان بِلٕے۔ تہٕ مگر گیٖزر چھِ اَسہِ تیٚلے چلان، توٚت آب دِوان، ییٚلہِ سُہ گۄڈٕ 2 گٲنٛٹن آب گرٛٮ۪کنایہِ۔ یہِ چھِ پورٹیبل گیٖزر، یَتھ چھِ جناب عالی کَرٕنۍ کٲم، یہِ چھُ مِنٹَس أکِس چھِ یہِ تھاوُن پاورَس منٛز لٲگِتھ۔ ٹھیٖک۔ تَمہِ پَتہٕ چھِ اَسہِ جناب عالی کٲم کَرٕنۍ، یہِ پایِپ چھِ اَسہِ یَپٲرۍ سایڈٕ لاگٕنۍ۔ ٹھیٖک۔ یہِ چھُ لاگُن یورٕ، یُس زَن اَسہِ اورُک ٹیپ چھُ آسان، یہِ چھُ ژھٕنُن لٲگِتھ تٔتھۍ منٛز۔ یورٕ کَرون أسۍ پٕلگ آن تہٕ یہِ دی یورٕ گرم آب۔ ٹھیٖک۔ یہِ چھُنہٕ بہٕ ویٖڈیوَس منٛز وَنان کِہیٖنۍ۔ بہٕ نِمَن کیمرا مین پانَس سۭتۍ، أسۍ ہاوو باضٲبطہٕ یہِ کِتھ پٲٹھۍ چھِ جناب عالی ؤرٕک کران۔ ٹھیٖک۔ پَکھ حظ ژٕ کیمرا مین مےٚ سۭتۍ۔ پَکھ حظ ژٕ کیمرا مین۔ وٕچھ سا، یہِ چھُ لاگُن پٮ۪وان ییٚکیٛاہ یِتھ پٲٹھۍ۔ تَمہِ پَتہٕ ژھٕنون یہِ لٲگِتھ یَتھ منٛز یِتھ پٲٹھۍ۔ وٕچھ سا، ییٚکیٛاہ چلیو یہِ گیٖزر۔ فی الحال کَرو أسۍ یَتھ سُچ بنٛد۔ گۄڈٕ ژھٕنو یَتھ یہِ پایپہِ منٛز لٲگِتھ۔ پایِپ تہِ مگر ژھٕنۍ۔ نَلکہٕ یِتھ پٲٹھۍ۔ چھُ نوزل تہِ آز اورَے سۭتۍ۔ وٕچھ سا، وٲژ یَتھ سپلاے۔ ٹایِٹ نہٕ گوٚمُت کینٛہہ۔ وٕچھ حظ، یورٕ چھُ ترٛاوُن، کوٚر فی الحال اَسہِ نَلکہٕ بنٛد۔ آب چھُ، یہِ چھُ کورٕ، یَتھ چھُ آبَس لوٚگمُت کورٕ۔ نَلکہٕ کوٚر بنٛد، پٕلگہٕ ہن کٔرٕس آن ییٚکیٛاہ یِتھ پٲٹھۍ۔ ہٲیِو ییٚتٮ۪تھ لایِٹ۔ وٕچھ حظ، ییٚکیٛاہ چھِ یہِ آن وٕنکیٚس۔ وٕچھ حظ باہ، وٕچھ حظ باہ کیٛاہ چھِ نیران، آب کیٛاہ چھِ گرم۔ وٕچھ حظ، وٕچھ حظ باہ، وٕچھ حظ باہ۔ یہِ گوٚو گرم آب جناب عالی، گوٚو گرم۔ وٕچھ حظ، یہِ چھُ اِنسٹنٹ گیٖزر۔ ییٚمۍ ہوو پَنٕنۍ تیٚہہ پھٕٹ آبَس۔ وٕنہِ گٔے نہٕ اَتھ 10 سیکنڈ تہِ کِہیٖنۍ۔ واللہ۔ وٕچھ حظ باہ کیٛاہ لوٚگ وۄتھنہِ۔ وٕچھ سا باہ۔ وٕچھ حظ۔ بیٚیہِ چھِ وٕنہِ، اوہ، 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 یہِ گوٚو یِتھسٕے ٹایمَس گرم۔ یہِ چھُ خطرناک چیٖز مگر۔ وٕچھ سا دوستو، باہ کِتھ پٲٹھۍ چھُ، وٕنہِ گٔے یَتھ کٔژ تام سیکنڈٕے لٲگمٕتِس، وۄنۍ ترٛاوٕ بہٕ یَتھ نَلکہٕ یَلہٕ۔ یہِ چھُ اَمہِ موٗجوٗب یَتھ آب پَکان، تِکیٛازِ یہِ چھُ نَلکہٕ مےٚ ہلکہٕ تھوٚومُت یَتھ یَلہٕ۔ وۄنۍ ترٛاوٕ بہٕ یَتھ پوٗرٕ نَلکہٕ یَلہٕ۔ وٕچھ حظ آب، یہِ چھُ سیوٚد توٚت۔ وٕچھ حظ بٕسَر ہیوٗ آب کیٛاہ چھُ نیران اورٕ۔ اورٕ چھُ نیران بٕسَر ہیوٗ آب، کیٛاہ بہٕ زالہِ اَتھَے۔ تھوٚو بنٛد۔ یَتھ چھےٚ حقیٖقتاً نَتہٕ وٕنہِ پیٛارُن یَتھ یوٚتام یَتھ یہِ کَٹ گژھِ۔ یَتھ چھےٚ کیٛاہ ریڈ لایٹ وٕنکیٚس چالوٗ، ریڈ لایٹ گژھِ بنٛد، that means یہِ گوٚو پوٗرٕ ہیٖٹ اَپ۔ أکے بہٕ کَرٕ یہِ پوٗرٕ بنٛد۔ وٕچھ حظ، یہِ چھُ اَتھ وٕنکیٚس آب یُس اَتھ اورٕ نیران چھُ۔ اوہ، اوہ۔ وٕچھ سا، یہِ چھُ بٕسَر ہیوٗ آب۔ یہِ گوٚو توٚت زہر ہیوٗ، یہِ گوٚو توٚت زہر ہیوٗ۔ وٕنہِ چھِ آٹو کَٹ گژھنٕے اَتھ۔ ییٚکیٛاہ وۄنۍ ترٛاوو یَتھ آب أسۍ یَلہٕ، کہِ نَلکہٕ ترٛاوو بہٕ یَلہٕ، یَتھ چھُ معموٗلی یَلہٕ، وۄنۍ ترٛاووس بیٚیہِ۔ وٕچھ حظ، یَتھ گوٚو ییٚکیٛاہ آب تہِ بنٛد۔ نَلکہٕ کوٚر مےٚ وٕنکیٚس ٹایِٹ۔ ییٚکیٛاہ گوٚو یہِ کَٹ آف، گوٚو that means یہِ گوٚو گرم۔ وٕچھ حظ، بیٚیہِ گوٚو یہِ 1.5 مِنٹَس منٛز گوٚو یہِ کَٹ آف۔ وۄنۍ ترٛوو مےٚ آب، وٕچھ حظ بہہ۔ یَتھ چھُنہٕ بَنان اَتھٕ لاگُن کینٛہہ جِناب۔ وٕچھ حظ، یہِ چھُ گرم آب۔ کنٹِنیوٗ گرم آب۔ یہِ گوٚو تۄہہِ آسیو وٕچھمُت یہِ کِتھ پٲٹھۍ کیٛاہ چھُ ؤرٕک کران۔ یہِ چھُ، بِلکُل، واریاہ اَصٕل۔ یَتھ چھِ یِم نوزل ہن تہِ سۭتۍ تھٲومٕژ۔ یہِ چھِ، ییٚمیُک پرٛایز چھِ گژھان آن لاین اگر تُہۍ وٕچھِو، یہِ گژھِ تقریٖباً 15 ٹُو 1600 رۄپیہِ۔ ٹھیٖک۔ آن لاین۔ یَتھ چھِ MRP 1300 رۄپیہِ۔ MRP ہاوو أسۍ۔ چھا یَتھ 1300 رۄپیہِ، بِلکُل، MRP؟ اَتھ پٮ۪ٹھ چھُ ہیوٗج ڈِسکاوُنٛٹ۔ کوٗتاہ؟ یہِ چھُ ہیوٗج ڈِسکاوُنٛٹ۔ تُہۍ کٔرِو خٲلی میسیج تہٕ أسۍ واتناوو یہِ تۄہہِ گَرَے۔ ٹھیٖک۔ کَرو أسۍ تۄہہِ ڈیٚلِوَر گَرَے۔ ٹھیٖک۔ وۄنۍ ییٚمِس نہٕ یہِ لاگُن تہِ تَگہِ، یہِ چھُ واریاہ ایٖزی لاگُن۔ أسۍ سوزو نفر تہِ یورے لاگنہٕ خٲطرٕ۔ بِلکُل۔ تٔمِس چھِ یِہوٚے پھُٹووٹ پونٛسہٕ۔ گوٚو وٕنہِ چھَنہٕ کسٹمرس یور یِنٕچ ضوٚرَتھ کِہیٖنۍ، تٔمِس واتہِ گَرَے۔ بِلکُل، یور یِنٕچ تہِ چھَنہٕ ضوٚرَتھ کِہیٖنۍ، أسۍ واتناوو گَرَے، أسۍ دِمو تٔتی یہِ کٲم کرنٲیِتھ۔ ٹھیٖک۔ تہٕ آز خٲطرٕ چھُ یی۔ ٹھیٖک۔ وۄنۍ اگر تۄہہِ یہِ ویٖڈیو پسنٛد آسہِ آمُت، ویٖڈیو کٔرِو شِیر، بیٚیہِ کٔرِو میون پیج فالو نَیہِ نَیہِ ڈیٖلہٕ خٲطرٕ۔ چلو۔ باقی وسلام۔ چلو۔